الرحمن الرحيم. الحمد لله رب العالمين وبه نستعين، والصلاة والسلام أتمان أكملان على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين ومن صار على نهجه إلى يوم الدين وبعد. الشيخ صالح العصيمين حفظه الله جل خان، المأكد الخامسة عشرة يعني تعظيم علم كذبه بس نركت كتي معكد بندهيم سكاشو رد مشكله إلى أهله، يعني رد مشكل العلم يهاج لوتا كوكون علم رد مشكل العلم إلى أهله، يعني طي أجر علم بارنا سندر يا كوني مصر سندر كاغو شبه بود مسل سمجھ تر کی ٹھیک ہے اشکال گو تو یہ کم سن پھرون یہ مسل عالم کن یہ بنیادی مسل تو اتھی توضیح ان شاء اللہ. فالمعظم للعلم يعول على دهاقنته والجهابزة من اهله لحل مشكلاته. شیخ کرا بیان فالمعظم للعلم پس یوس شخص علم اس کیا کران چھو تعظیم یعنی طالب العلم یو اولو علا یعنی یو اولو پت اسنا علا لفظ مانا آسن چھو یا تمیدو کیا اسنا مانا یا تمیدو اعتماد چھو کران سو یا استعان به یا یستعین به یا مدد چھو حوان ٹھیک چھا گو یلے کس طالب علم اس علم کس تعظیم کرن والے سکونی مصر نر کیا کسان چھو اشکال پیدا کن یو اول اللہ سو اعتماد کمر پر کران علا دهاقنته الدهاقن جمع دهقان یہ کمی جمع چو دهقان یہ لفظ چو مسلس لفظ دهقان کیا چو مسلس یعنی یہ چو لفظ دهقان تی وہاں پرن دهقان تی تی دهقان تی ترنمی چی صحیح اسی چو لفظ دهقان چو عربی اس اندر چھو بنا دہکان کنی علاقی زیٹس کنی علاقی زیٹس دہکان غالباً سلمان رضی اللہ عنہ سو قصو چھونا تیون مول تیون سو دہکان ٹھیک چھا یہ دن کیش مراد مگر تیم علماء دہکان دہاکنی چھو بنا تیم علماء یہ من استنباط استخراج قوت آسی یعنی علمی ماہر آسا ٹھیک چھا وال جہابزہ جہابزہ کم گئی جمع جهبز جهابز جمع جهبز وهو الناقد الخبير ببواطن الامور سو ناقد سو علم وول يمس علمك باري كي اصلا بطا ٹھیک چھا يعني علمك باطن تام اصلا مس كيا بطا كي يتن العلماء كون كاش كارون رجوع ينتو يكون يمسل اشكال تفويد غاتي ولا يعرض نفسه لما لا يطيق يش علم استعظيم كارن بول شو چون يه كران پانون پان پیش تات مسلس مز يمش تيم ساکت شا يعني اگر کام مسل گو بود ٹھیک چا دین و تفسیر و حدیث و اصول یشن پان اتما زنگ چنان یعنی بدی ما جواب نا گو یت کات امسن چنی ساکت یہ طاقت یہ کمن کن رجوع کران علماء ہن کن کیازی خوفا من القول على الله بلا علم امی ڈر چھنی یہ پان کت کران کہین کیازی یہ رب سندس امی چھ رب سن کیا خوف کمی کہ على من القول على الله بلا علم بگاس سو کت ونن ربس مخالف على الله کیا گو یس ربس بہتان آسی یتھ نہ علم بنیاد آسہ توے چھ شیخ الاسلام رحمہ اللہ کران بین تیمیہ دپان اگر کان شخص کوئی مسئلہ دی کیا جواب بلا علم مت علم آسہ بنیاد لیکن سو جواب پہ اوس درست یش توتی گناہ کار اگر اس کوئی سوال اس کیا دیت جواب پہ اوس ٹھیک تھی لیکن علم کس بنیاد سے تو کو دیت میں یہ انسان چھ کیا گناہ کار تے ایم دس دین اس پر سوکات یا بنیاد علم اس کی گو اس طالب العلم چھو یہ چھو امی ڈر کلام کرن ترک کران علم کس بابس اندر
کہ بہ گژھنہٕ رۄبس پٮ۪ٹھ کانٛہہ افترا گنٛڈُن ول افترا علی الدین یا گژھِ نہٕ کُنہِ دیٖنس پٮ۪ٹھ کانٛہہ بہتان لاگُن فہو یخاف سختت الرحمن قبل ان یخاف صوت السلطان تو یُس یہِ مُعظم یتھ علم چھُ آسان علمس تعظیم کرن وول یہِ چھُ رۄب سٕنٛدِس عذابس کھوژان کمہِ برونٛہہ کہِ یہِ کھوژِ سلطان سٕنٛدِس کوڈس حاکم سٕنٛدِس کوڈس چھُ یہِ پتہٕ کھوژان گۄڈنٮ۪تھ کٔمِس کھوژان چھُ یہِ اللہ تعالیٰ سٕنٛدِس عذابس اَمہِ چھِ یہِ کران بیان فَإِنَّ الْعُلَمَاءَ بِعِلْمٍ تَكَلَّمُوا یِم علماء چھِ ییٚلہِ تِم کلام چھِ تِہنٛز صفت کیاہ چھےٚ بِعِلْمٍ تَكَلَّمُوا تِم کَتھ بُنیادس پٮ۪ٹھ کران کَتھ علم کِس بُنیادس پٮ۪ٹھ اگر نہٕ تِمن کُنہِ کَتھِ ہُنٛد علم آسہِ کِہیٖنۍ تیٚلہِ کیاہ کران چھِ تِم ژھۄپہٕ کران وَبہِ بَسارِن نافِذٕن سَکَتُو بَسارِ نافِذ گوٚو عقلہِ کامِل عقلُن کامِل یعنی پنٕنہِ کامِل عقلہِ ہِنٛدِس بُنیادس پٮ۪ٹھ چھِ تِم کران کیاہ ژھۄپہٕ ییٚتہِ تِم ژھۄپہٕ کرٕنۍ شوٗبہِ ٹھیٖک چھا گوٚو کُنہِ وِزِ آسہِ عالِم کُنہِ مسلس منٛز جواب دِوان کُنہِ وِزِ کیاہ آسہِ کران ژھۄپہٕ ہُتھ منٛز چھُ أمِس ییٚلہِ کلام پَرِ احمد چھُ علم پوٗشیٖدٕ ژھۄپہٕ کران چھُ أمۍ سٕنٛز کیاہ آسان حِکمت ییٚتہِ چھِ واریاہ وَنان ہے عرب علما چھِنہٕ کَتھٕے کران تہِ تِم چھِنہٕ یہِ وَنان تِم چھِنہٕ یہِ کران ٹھیٖک چھا تہٕ مگر تَتھ منٛز چھُ کیاہ آسان حِکم وٕنہِ ییٚتہِ اِنشاء اللہ تِم مِثال تِم کرو واریاہ فَإِن تَکَلَّمُوا فی مُشکِلٍ فَتَکَلَّم بِکَلَامِہِم ہاں یہِ چھُ اہم مسلہٕ شیخ کران بیان دَپان اگر علما کُنہِ مُشکِل مسلس اَندر کُنہِ اہم مسلس اَندر کیاہ کران کَتھ وۄنۍ ٹھیٖک چھا مِثال کانٛہہ مسلہٕ گوٚو پٲدٕ نوٚو وٕنکیٚس یُس نہٕ آز برونٛہہ اوس کِہیٖنۍ علما اگر اتھ مُتعلِق کلام کوٚر وۄنۍ چھُنہٕ سٲنۍ مجال کیاہ بہٕ وَنہٕ مےٚ چھُے باسان اَتھ کرو یِتھ کٔنۍ آسہِ اَتھ نہ اَسہِ کیاہ کَرُن چھُ فتح کلمو بِکلام اَسہِ چھُ علما چھُ اَتھ مُتعلِق یِتھ کٲٹھۍ کَتھ کٔرمٕژ ہاں اگر علما کُنہِ مسلس مُتعلِق کَتھ کَرَن یا آسہِ نوٚو مسلہٕ یا کانٛہہ تہِ مسلہٕ أسۍ کَرو نہٕ پنٕنہِ طرفہٕ کلام بٔلکہِ أسۍ کٕم کَرو کوٹ یِمے علما ٹھیٖک چھا و اِن سکتو انہو فل یسا کا ما وسیا ہوم اگر علما کیاہ کَرَن ژھۄپہٕ یہِ تِہنٛدِ خٲطرٕ کٲفی تہِ چھُ چانہِ خٲطرٕ کٲفی تِہنٛدِ خٲطرٕ چھا ژھۄپہٕ کَرٕنۍ کٲفی یُس ہے چانہِ خٲطرٕ کَرٕنۍ کیاہ چھُ ژھۄپہٕ کٲفی گوٚو کُنہِ وِزِ چھُ ژھۄپہٕ کَرٕنۍ تہِ کیاہ آسان فٲیدٕ منٛد تَوَے چھِ أسۍ کٲشِر پٲٹھۍ کیاہ وَنان ژھۄپہٕ چھا رۄب سٕنٛز چھنہ بٔلکہِ اِمام شافی رحمہ اللہ چھِ اشعار کیٚنٛہہ تَمیُک مفہوٗم چھُ اِمام شافی چھُ تَتھ منٛز کران بیان دَپان مےٚ چھُ سُہ پَنٕنِس مُخالِفَس وَنان ژٕ وَن تہٕ مےٚ خِلاف خبر کوٗتاہ ژےٚ چھُے کیاہ اِجازت ژٕ کر تہٕ میٲنِس عِزتَس داغدار مےٚ چھُنہٕ پَرواے کیازِ اگر شیرَس برونٛہہ کَنہِ خوٗن چھُ کیاہ وولان شیر تٔمِس چھُ وولان واپَس یہِ چھُنہٕ شیر سٕنٛز شان کِہیٖنۍ ٹھیٖک چھا شیر کیاہ بیٚہوان چھُ اَمہِ پَتہٕ کران شیخ بیان وَمِن اَشَکِل مُشکِلات دَپان ساروی کھۄتہٕ مُشکِل یِم معاملہٕ پٲدٕ گٔمٕتۍ چھِ ٹھیٖک چھا ساروی کھۄتہٕ مُشکِل تٔریٖن الفتن الواقعہ تِم فِتن یِم وٕنکیٚس موٗجوٗد چھِ فِتن کَتھ وَنان شاباش ارزو ذہبی والفزتی علی النار لیعرف الصحیح من الردی لغتن یعنی سۄن یا چٲنۍ کَتھ منٛز ترٛاوٕنۍ نارَس منٛز تاکہِ تَتھ منٛز خراب کھوٚٹا کیاہ نیرِ الگ الگ صاف پَرزناوو أسۍ پیور کیاہ چھُ تہٕ یِم پیور کیاہ چھُ تِتھٕے کٔنۍ چھِ فِتن آسان اَتھ منٛز چھِ عالمی حق تہٕ عالمی سُہ کیاہ گژھان الگ ٹھیٖک چھا مُنافِق تہٕ موٗمِن کیاہ نیران الگ نیران وۄنۍ چھُ شیخ الاسلام چھُ کران بیان کہِ اَتھ چھُنہٕ اَکُے مانا اَتھ فِتنَس اَتھ چھِ واریاہ مانا ٹھیٖک چھا آیو تۄہہِ اعتبار آسان گوٚو گۄڈٕنیٚتھ یِم فِتنہٕ چھِ وٕنکیٚس یِم چھِ ساروی کھۄتہٕ مُشکِل معاملہٕ اَتھ منٛز چھِنہٕ اَسہِ کَتھ کَرٕنۍ اَتھ منٛز کٕم کَرَن کَتھ علما وَن نوازیٖلو الحاد بیٚیہِ تِم معاملہٕ یِم نٔوۍ چھِ پٲدٕ گٔمٕتۍ یِم نہٕ آز برونٛہہ ٲسۍ کِہیٖنۍ مِثال بِٹ کویِن چھِ برونٛہہ اوس آے ما اوس شِیر سِسٹَم وغیرہ گوٚو تِم معاملہٕ یِم نہٕ گۄڈنٮ۪تھ ٲسۍ یِم آز گٔے نٔوۍ پٲدٕ تَتھ بارَس اَندَر ٹھیٖک چھا کٕم کَرَن کَلام اہل العلم نہ کہِ عام عوام یا طالب العلم التي تتكاثر مع امتداد الزمن یِم فِتنہٕ تہٕ بیٚیہِ یِم نوازِل وقت بَڑنَس سۭتۍ سۭتۍ کیاہ چھِ ہُران تہٕ بَڑان تَتھ کاثر یعنی ہُرُن تہٕ ما اِمتِدادی زَمان زَمان تہٕ وقت بَڑنَس سۭتۍ یوٗتاہ زَمان برونٛہہ پَکہِ تیٚتہِ آسَن فِتنہٕ تہِ زیادٕ مَسلہٕ تہِ کیاہ آسَن نٔے نٔے ٹھیٖک چھا
أنا بذكر الشيخ بيان حفظه الله فالناج والناجحون بس كاميابكم شو من نار الفتن كمنش فتن كنار نش والسالمون من وهج المهن بامتحان ترهنش كم شو محفوظ هم من فزع إلى العلماء يس دوران كمان كنشو علماء هن كنشو دوران ٹھیک چا وإن اشتبه عليه شيء من قولهم أحسن الظن بهم نعم روج قول ولزم قولهم أقشي يمن معاملات نظر مشكل حال فتنس اندر مصيبة اندر كمان كن دوران تو رجوع كران ولزم قولهم بيهندس قول اسكران اندس اتكات كران تھا كان كران تتكات لازم رٹان سو كران وان اگر كن يويز امس كنس عالم كات پر اشتباغو يعني امس کو شاك آسا صحيح كات امس كنا نا تلك شيء كرام بيان عليه شيء من قولهم أحسن الظن به تلك شيء مس قدر يتاي علماء سيد كيا حسن ظن علماء سيد كيا تاوي حسن ظن مثال کے طور پر يم مسائل گئی امرون تي پتا اج جگہ فا اك فا کو توس يلي تنظيم تاي اي اس اي ال بعد بني سوي کوس اي اس اي اس اك فا کو تروت کہ علماء اس ات بارس کت کران بعد کہ علماء ات بارس علماء فرمان سے خارجی تنظیم یون من ہے چون درست گیا ٹھیک چھا وغیرہ وغیرہ گو یہ بھی تم چھپ اس کرا اس تے کر چھپ یہ بھی تم علماء کلام کر اس تے کر کوٹ کم تم علماء کی یون من ہے چون درست کہ اس پر نے بنیا تھی ٹھیک چھا تو یہ وجود خوارج بنیادی مسئلہ تم چھ علماء نش دور تم چھ علماء نش دور تو پن پان کس کو سے جوڑ علماء کتنی کی ضرورت ہے خاص کر عبد الشيخ حفظه الله كربان فطرح قوله يا فطرح قوله واخذ بقولهم يس طالب العلم شو آسان يس علمس يعني قدردان شو آسان يكاش كران شيخ كربان فطرح قوله يشو پن قول سنان دائلت پنون قول كات سنان يشو پنس قول است پنس تات ذهن است اهمية ديوان واخذ بقولهم كون دس قول است كران تف علماء اهل علم هندن كلاما كازي فالتجربة والخبرة هم قالوا احق بها واهلا تكازي مو علماء يمن يشو تجربة تكشنا والخبرة بي اكسبرينس بي تاتفانو ويس اكسپرتيز مهارت اخشوك عمر تيغم ذات علم السيد بيشك امش كا مهارت تي اكسپرينس بيشي ماهرم علمي خالی وانس منز یوت نہ کی ٹھیک چھا علمس منز چھ اسن می کیا راس مثال شیخ صالح اسن جت اخبار اصل مثال دیوان تم کر ایتن بیان اک مثال تبا خاص کر تم معاملے میں سیاسی مسئلہ چھ کم سیاسی مسائل ایمان مس بجا عوام مس کف کرے ما ایمان مس کمن سچ حساب مس کرن مشاور ٹھیک چھ مثال طور پر اگر تو یہ تپ تو پر سو کنسے میں مانتا سی سیریس من سای روسی فوج تا کس من کس کرتا ہے یہ چھ سون مسئلہ گا یہ کمن یہ پرسن تا کہ علماء یہ تو کس مسئلہ چھ کشیرن ان سوال کمن گس یہ تک علماء نہ کی کیا کن یہ چھ فتوی کس بارے تو بارے سو اتا سن سو تساہل ار مک علم دی کا فتوا سو کدی چس پا کران کشیر من تکیاز اختلاف علاقہ بدلان فتوا تہ کیا چھ فتوا چھ ہر کنس جائے سیم روزان یہ تنا فلاں مولوی صاحب چھ تکیا دیو فتوا زور چھ سائسی مثال طور پر یہ اہم مثال سو سو گوی مساج نہ چند جمع کرو کیا یہ چھ واریہ کرا پر شیخ ربی سن کوٹ سو حالانکہ تہ چھ پتہ پانی وزہ کی تہ مساج کہ مسجد میں چند کرن جو یز تم کین کرا سو کول اربع صدا تہ چھ زت کہ جمعیت چھ تہ چھ ماش تہ کچھ کرا یہ ہینڈ اوور ہینڈل کران گورنمنٹ گو تمن چھ پان چند جمع کرن ضرورت تتہ اس عالم دارس دان تمہ عوام دان مسجد ول پوس تمس کچھ دان حکومت گو تمس ضرورت یہ مساج حکومت سان مسجد حکومت پکنا یہ کچھ پکنا گو حالات کیا الگ الگ اس لیے فتوا لگنے ہر کنہ ہوئی فتوا کیا گھر تبدیل شیخ کر بیان خاص کر نواز نئی مسئلہ شیخ کر بیان شرحس مز تب خاص کر تم علما مثلا اربع صدر تم علما لجنہ تو دائمک ممبر ٹھیک یا یم حیعت کبار علماء کیا چھ ممبر یس عام عالم چھ
يس مجنبي هندر اس بارناو امزان يم حمايت الحرام مثلا بين سؤال يوس حيال كبار ممبر تشو يا يوس لاجو دايلو ممبر تشو زاد كريب كوس حكومه اس يوس امجد بارناو بين شي امي كوميتي ممبر تشو حاكم كريب كوس اس گو سیاست کے ماسٹر پر کے میں سچ نظر عرب اثر کے میں زیادہ سر کے سیاست پر نظر مفتی مملکہ یو سوجو کیا چھ مفتی سچ نہ حق میں زیادہ نزدیک حق میں ہتی میں مسئلہ پر سان کہ یت میں کیا کرو سیاسی معاملہ یت کنے گو یوس عالم یوتا نزدیک چھ آسان حاکمس تمی چھ آسان تیسا سیاست پر کیا نظر سے سوال گس خاص کر تمن حیات الکبر علماء اللجنہ دائمہ بے کے مس مفتی مملکہ چھ نہ کہ عام شخصن تكشا ام بذكر الشيخ بيان واذا اختلفت اقوالهم واذا اختلفت اگر اسا كوني ويز علماء کو پانو اختلاف کے مسئلہ سنر کیا عالم چ احکت بنان کیا علماء چ کرن بیا احکت لازم قول جمهورهم وسباد يطالب کیا گس کرن يم اکثر علماء چ دین زکات کیا کرن تا اکثر علماء نیز کیا ازی ایسارن للسلامة طاقة أمس روزي كيا محفوظ فالسلامة لا يعدلها شيء تكاد سلامتي هو شنو كهذا سلامتي برابر شيء إنك إنسان روزي كيا محفوظ وما أحسن قول ابن آسم في مرتقى الوصول مرتقى الوصول شو أصل في كسبر أحمد الله بقى شو أصل في كسبر لكن مالكي فيك إيش شنو ابن آسم الغرناطي المالكي تكشى یہ چھ لگ بھگ 850 اشار چھ مرتقل وصول یوں چھ زبردست شعر و واجب فی مشکلات الفهم تحسیننا الظن باهل طب یہ لسا مشکل مسئلہ اسن مشکل مسئلہ اسکا تاس مجھ واجب اس پہ کہ اس تو حسن زن کمن متعلق علماء ہن لیکن یہ لس بچان چھ کشیر مز کو کم مسئلہ پد علماء چھ سب کہ عام نفر کیا ونا وچ کو علم یہ چھ کتھا وتا کران سب گرے چھ ایم سس کتھ مز ایم سس سب کران کیا چھ حکمت بو یس اس طرف گرے ٹھیک چھ اس لیے ہر کوئی جا چھ کتھ کرن ضروری کوئی جا چھ کس نس کے بیان روزن خاموش ٹھیک چھ و من جملۃ المشکلات رد ذلات العلماء و مقالات الباطیہ لاهل البدع والمخالفین فانما يتكلم فيها العلماء الراسخون بينه الشاطبي في الموافقات وابن رجب رحمه الله في جامع العلوم والحكم اذا قد امو مسلمان در من مشكل مسائل شتا مجو احمس لن علماء نسل قلت قلت ربور كي آل مزقس كم بيس كيا كان غلطي يا اهل البدع وانن بدعة اقوال بدعة كحت ات متلقى غسل رأي سوان تاريكي كان ناسو سو كيا شو شيخ كان بيان فإنما يتكلم فيها العلماء یلی کنس عالم اس گس غلطی احمد امس غلطی متعلق کم کرن کا علماء علماء ورن امس گے غلطی احمد چیت کر کرن کا بدعتی ون کا کلام کا امس رات کم کرن نا کی عوام توے بچو تو یلی سیدنا علی سن دور اس رضی اللہ عنہ کو نہ مسل خوارج دن تمن سر کو مناظر کرن خاطر سیدنا ابن عباس رضی اللہ تعالی اس اعلم تم سن سفر میں کیا چھو حبر الامه ٹھیک چھا یم سفر وچ کیا مفسر قران دعا یہ کرمس کرو گو یلی کوئی جائے بحث کرو چھ کوئی مسئلہ تنقید چھ کرے ات خطر کم چھ سوزے علماء نہ کی کم کا مثال کا ان پڑھ گسی یا یس لا علم یا یمس اوری علم اس یہ گس ورتی مس مناظر کر یمس خارج اس اور یہ پانت خارج یہ بھی ٹھیک چھا ات مس کم گسن اسن یم رسوخ کس کا تندر علم اس اندر فالجادت السالمة أرضها على العلماء الراسخين بس عشان يدن كورنا سوب ترجمة وين بيانه شاطي بيلا يهوي معامله خص كي أجر سك كان شخص بدعتي كان كلام كاري تم مراد كارون أجر قال مس كان غلطي كاري تم نشان ده كارين يكز زمداري شا علماء هنيز يهوي كاول كم كي بيان إمام شاطي بيان الموافقات الموافقات أسندر بإبن رجب كاتندر جامع العلوم والحكم فالجادة السالمة بس محفوظ سالم وطريوس شو سو كيا شو أرزوها على العلماء الراسخين راسخ تب تتفنان مضبوط أهل علم تمن كم كان رجوع كمان مسائل در يم يم مسائل آسني مشكل مسائل
والاستمساك بقولهم فيها بيستمكات فرنتا كارين ها نكتفي بهذا القدر وصلى الله على سيدنا ونبينا محمد وعلى آله وصحبه وسلم.